اللہ تعالیٰ چھُ طاقتہٕ وول۔ أسۍ چھِ زانان اللہ تعالیٰ چھُ تیوٗت طاقتہٕ وول، کُنہِ ساتہٕ چھُس خۄش گژھان باضمیٖرس نِش بے ضمیٖر۔ باضمیٖر دٔپِتھ گوٚو حضرت نوح علیہ الصلوۃ والسلام، بے ضمیٖر دٔپِتھ گوٚو تسُنٛد فرزند۔ کُنہِ ساتہٕ گوس خۄش بے ضمیٖرس نِش باضمیٖر۔ تۄہہِ آسِوٕ بوٗزمُت، حکایت چھِ بادشاہس تہٕ وزیرس اوس پانہٕ ؤنۍ سخ محبت، دوستان۔ یِمے درٛاے اکہِ دۄہ، یہِ اوس بادشاہ سخ شوقیٖن شِکارُک، یہِ اوس أمِس وزیرس سۭتۍ تُلان۔ اکہِ دۄہ درٛاے یِم شِکار کرنہِ، شِکارس دوران گوٚو یہِ بادشاہ زخمی۔ ییٚلہِ یہِ زخمی گوٚو، یہِ لوٚگ وزیرس وننہِ، دوٚپنس، "بہٕ گوس زخمی، مےٚ ووت تکلیف۔" وزیر اوس حساس، یہِ اوس چالاک۔ أمۍ دوٚپُس، قرآن چھُ، "وما تشاءون الا ان یشاء اللہ رب العالمین۔" دوٚپنس، اتھ اندر آسہِ خٲر۔ بادشاہس کھٔژ شرارت، دوٚپُن، اکھ گوس بہٕ زخمی، بیٚیہِ چھُ وزیر کٲرِستٲنی ونان۔ أمۍ کوٚر حُکُم، وزیر کٔرِہُن گرفتار۔ وزیر ییٚلہِ گرفتار گوٚو، بادشاہ گوٚو تھوڑا صحت یاب، یہِ درٛاو بیٚیہِ اتھ شِکار کِس مشغلس، شوقس اندر۔ کیازِ ییٚلہِ انسانس یہِ شوق چھُ لاحق سپدان، أمِس چھُنہٕ پتہٕ کِہیٖنۍ أتھۍ یِوان۔ خبر ییٚتہِ آسہِ کانٛہہ کوتر باز وٕچھُکھ تُہۍ۔ ییٚلہِ کوتر باز یِمن کوترن سۭتۍ چھُنہ آوُر لگان، أمِس چھُ پیٖشِن تہِ گژھان، دِگر تہِ گژھان، شام تہِ، ماجہِ ہُنٛد آلو تہِ مٔشِتھ، مٲلۍ سُنٛد آلو تہِ مٔشِتھ۔ أمِس چھُ آسان ہتا بۄن وستہٕ وۄنۍ، أمِس کیٛاہ یی أتھۍ اَمہِ ساتہٕ؟ اَمی فرموو رسول اللہ صلی اللہ علیہ وسلمو، یہِ گوٚو شیطانس پتہٕ شیطان۔ یہِ گوٚو شیطانس پتہٕ شیطان۔ یہِ بادشاہ اوس شوقیٖن، ییٚلہِ یہِ صحت یاب گوٚو، اَمہِ پتہٕ درٛاو یہِ بیٚیہِ اتھ شوقس اندر، یہِ شوق پوٗرٕ کرنہٕ خٲطرٕ چھُ پکان، یہِ چھُ کران اکہِ مُلکُک سرحد تہِ کراس۔ بعدین یہِ گوٚو گرفتار۔ بادشاہ چھنہٕ اتھ شوقس منٛز ما چھُ أتھۍ یِوان کینٛہہ۔ تُہۍ چھِو اکثر بوزان شوق تہٕ معشوق، اتہِ چھُنہٕ أتھۍ یِوان پتہٕ کِہیٖنۍ۔ أمِس آو نہٕ اتھ شوقس اندر کِہیٖنۍ أتھۍ۔ أمۍ کوٚر پننہِ مُلکُک سرحد تہِ کراس، یہِ کوٚرُکھ گرفتار۔ یِمن تہِ چھنہٕ پتہ اسہِ کُس روٚٹ۔ یہِ چھُ جیلس منٛز، کینٛژس کالس روٗد یہِ جیل۔ اتہِ ٲسۍ یِم مُلکہٕ وٲلۍ ؤریس اندر اکہِ دۄہ اکھ انسان رتہٕ چھیٚپۍ دِوان۔ یِمو دوٚپ، کیٛاہ بہتر چھُنہ، آز چھُ وۄپرُے مۄہنیوٗ، آز دِمو رتہٕ چھیٚپۍ، آز دِمہون بلاے یِہوے۔ بعدین کوٚڑُکھ بادشاہ، یِمن تہِ چھنہٕ پَے یہِ چھُ بادشاہ۔ امہِ پتہٕ ییٚلہِ یہِ کوٚڑُکھ جیل خانہٕ منٛز، امہِ پتہٕ نیوٗکھ اتھ بُتس نزدیٖک، وۄنۍ کرِہن یہِ ذبح، وۄنۍ کرِہن یہِ کھش، وۄنۍ دِہن یہِ رتہٕ چھیٚپۍ۔ وۄنۍ گوٚو اتہِ یِم پُجٲرۍ ٲسۍ، یِم ٲسۍ گۄڈٕ أمِس انسانس نظر دِوان، أمِس ما چھُ تانس کانٛہہ نۄقُص وۄقُص، یِم ٲسۍ أمِس رِجیکٹ کران۔ یِمو ییٚلہِ أمِس شخصس نظرا وظرا دِژ، دوٚپُکھ یِمو پُجاریو، یہِ لگہِ نہٕ کینٛہہ۔ یِمو دوٚپُس، ہے دٔلیٖل؟ دوٚپُکھ، ہے یہِ چھُ کرتان زخمی گوٚمُت، أمِس چھُ جسمس نۄقُص، یہِ لگہِ نہٕ کینٛہہ۔ یہِ کوٚر یِمو رِجیکٹ۔ کُلس پٮ۪ٹھ آو یہِ یَلہٕ ترٛاونہٕ۔ ییٚلہِ یہِ واپس پننِس مُلکس اندر آو، أمۍ کٔر گۄڈٕنِچ کٲم، دوٚپنکھ، وزیٖر کٔرِہُن یَلہٕ، وزیٖر کٔرِہُن آزاد۔ وزیٖر ییٚلہِ یَلہٕ ترٛووُکھ، دوٚپنس، وزیٖر صٲب، معٲفی دِزِ۔ أمۍ دوٚپُس، وما تشاءون الا ان یشاء اللہ رب العالمین۔ اتھ اندر تہِ رۄب سُنٛد خٲر۔ أمۍ دوٚپُس، ہے، ژٕ کیٛاہ کٲرِستٲنۍ چھُکھ وَنان؟ راتھ کوٚر مےٚ گِرفتار، ژےٚ ووٚنُتھ تَمہِ ساتہٕ تہِ اَتھ اندر خٲر۔ آز ترٛوو مےٚ یَلہٕ، ژٕ چھُکھ دَپان اَتھ اندر تہِ خٲر۔ دوٚپنَس، بادشاہ، کَتھ بوز حض۔ دوٚپنَس، بہٕ اوسُس اکثر بیشتر ژےٚ سۭتۍ آسان۔ اگر نہٕ بہٕ جیلَس اندر آسہٕ ہا، بہٕ آسہٕ ہا ژےٚ سۭتۍ۔ ژےٚ کَریٛاکھ مُلکُک سرحد کراس، بہٕ تہِ آسہٕ ہا ژےٚ سۭتۍ۔ نتیٖجہٕ درٛایاو، أسۍ گٔیے دۄشوَے گِرفتار۔ تِمن اوس بُتس رتہٕ چھیٚپۍ شخص دیُن، بہٕ اوسُس صحیح سالم، بہٕ ہٮ۪کہٕ ہا ہلاک تہِ گٔژھِتھ۔ واز بوٗزوٕ تۄہہِ۔ بہٕ کرٕ زٕ اپیلہٕ۔ اکھ اپیل کرٕ بہٕ ییٚمہِ مسجد خٲطرٕ۔ سُہ گوٚو، مےٚ ؤنۍ اوترٕ تہِ ژیرٕ پورِ کتھ، ییٚتہِ تہِ ونہٕ۔ حدیث مبارک چھُ، رسول اکرمن فرموو صلی اللہ علیہ وسلمن، شخص اوس یہِ اوس لیکھان نبی کریم صلی اللہ علیہ وسلمس وحی، کاتبِ وحی اوس۔ یہِ اوس نصرٲنۍ، پتہٕ بنیو مسلمان۔ اللہ تعالیٰ ہس گژھِ منٛگُن، اَمی چھُ حدیث مبارک، انما الاعمال بالخواتیم۔ اللہ تعالیٰ گژھِ انسانس رٲچھ کرُن زندگی ہٕنٛدِس اختتامس تام۔ انسانس ہیٚکہِ نہٕ علم حٲصِل گٔژھِتھ اگر أمۍ تکبر کوٚر، اگر أمۍ پننہِ کھۄتہٕ بٔڑِس عٲلمس مخالفت کٔر۔ انسان ہیٚکہِ نہٕ علم حٲصِل کٔرِتھ اگر أمۍ پننہِ کھۄتہٕ بۄن شخصس یہِ زونُن حقیٖر۔ یہِ اوس لیکھان وحی حضرت رسول اکرم صلی اللہ علیہ وسلمس، کاتبِ وحی اوس یہِ۔ أمۍ لیکھۍ کینٛہہ سورٕ، سورہ بقرہ، سورہ آل عمران لیوٗکھ أمۍ۔ یہِ بنیو بیٚیہِ نصرٲنۍ۔ وۄنۍ ییٚلہِ یہِ نصرٲنۍ بنیو، یہِ لوٚگ وننہِ لُکن، ہے، أمِس محمد عربی صلی اللہ علیہ وسلمس نہ حظ چھُ پنُن کِہیٖنۍ۔ أمِس اوسُس بٕے ونان کینٛہہ، تی اوس یہِ لُکن ونان۔ اللہ تعالیٰ ہن دیُت أمِس موت۔ ییٚلہِ أمِس موت واقع سپدیو، عیسایو کوٚر یہِ دفن۔ ییٚلہِ یِمو دفن کوٚر، صُبحن ییٚلہِ یِم گٔے، یہِ اوس زٔمیٖنن نٮ۪بر چھوٚکمُت۔ یعنی یہِ کوٚر نہٕ زٔمیٖنن تہِ برداشت، ییٚمۍ مخالفت کٔر، نافرمٲنی کٔر رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ عیسایو وُچھ، یِمن ژاے کرٛٮ۪کہٕ نیٖرِتھ، دوٚپُکھ، یہِ چھُ رسول اکرم سٕنٛز کٲم، بیٚیہِ تَتٮ۪ن یارن ہٕنٛز کٲم، صحابن ہٕنٛز کٲم۔ یِمو کھٔنۍ قبر سیٚنی پہمتھ تہٕ بیٚیہِ ترٛووُکھ اَتھ اندر۔ صُبحن ییٚلہِ بیٚیہِ دِژٕکھ نظر، یہِ اوس قبرِ نٮ۪بر چھوٚکمُت۔ یِمو دوٚپ، یہِ ہسا چھِ مُسلمانن ہٕنٛز کٲرِستٲنی۔ ترٛیٚیمہِ دۄہ تہِ کوٚر یِمو یی، وۄنۍ گوٚو قبر کھٔنِکھ ہنا سٔنۍ پہمتھ۔ ییٚلہِ یِم ترٛیٚیمہِ دۄہ نظرِ گٔے، یہِ وُچھُکھ بیٚیہِ نٮ۪بر پیوٚمُت۔ کُلس پٮ۪ٹھ دوٚپُکھ، نہ، یہِ چھُ أمِس پننٮ۪ن گۄناہن ہُنٛد عذاب، سبب۔ أمِس چھُنہٕ زٔمیٖن قبوٗل کران کینٛہہ۔ یُس تہِ اسلامس مخالفت کرِ، یُس تہِ رسول کریم صلی اللہ علیہ وسلمس مخالفت کرِ، تِمن چھِ یِم دۄہ وٕچھِنۍ۔ مُسلماننٕے چھِ کمزوری پہمتھ، اَسی چھِ کوتٲہی پہمتھ۔ سُہ گوٚو حدیث مبارک چھُ، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ یہِ چھُ حدیث مبارک، یہِ چھُ صحیح حدیث مبارک۔ یُس شخص مسجد بنایہِ، تٔمِس بنایہِ جنتس اندر گرٕ رب العالمین۔ یہِ چھَنہٕ سہل کتھا کینٛہہ، ونُن ہوت چھُنہٕ یہِ۔ یہِ پرٛژھِو تٔمِس، ییٚمِس کُشادٕ مکان چھُ آسان، ییٚمِس رُت مکان چھُ آسان، ییٚمِس سردی تہٕ گرمی ہُنٛد انتظام چھُ آسان۔ حدیث مبارک چھُ، یُس مسجد بنایہِ، تَتہِ خٲطرٕ چھُ وعدٕ آمُت کرنہٕ جنتس اندر گرٕ۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، شیخ پوٗرۍ تہِ بوٗز أکۍ مُسلمانن یہِ حدیث مبارک۔ بہٕ وٕچھٕ آز شیخ پوٗرۍ کٮ۪ن مُسلمانن ہُنٛد غٲرت۔ گۄڈٕ وٕچھو مسجد ہٕنٛز، مسجد کُس چھِ ضروٗرت، پتہٕ وٕچھو دارالعلومس کیٛاہ چھُ ضروٗرت۔ أمۍ خۄجن ییٚلہِ حدیث مبارک بوٗز، یہِ گوٚو وقتہٕ کِس زِٹھِس نِش۔ وقتہٕ کِس زِٹھِس دوٚپُن، مےٚ بوٗز یہِ حدیث مبارک، یہِ چھُ درٛامُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ اتھ پٮ۪ٹھ عمل، مےٚ چھُ جنتس منٛز گرٕ ضروٗرت۔ بادشاہن دوٚپُس، ٹھیٖک چھُ۔ یہِ چھُ عباسی دورُک واقعہ۔ ییٚلہِ أمۍ یہِ بوٗز، یہِ گوٚو، أمۍ لٲج مسجد بناوٕنۍ۔ وۄنۍ گوٚو، أمۍ کوٚر اعلان، بذریعہ بادشاہ، بذریعہ زیُٹھ، بہٕ ہسا بناو کٕنہٕ پٮ۪ٹھ یہِ مسجد برابر پشس تام۔ اللہ تعالیٰ ہن ٲسٕس یٲری کٔرمٕژ۔ اتھ چھُ شرارت کھسان۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ موقعہٕ محل کتھ کران۔ آز چھےٚ نا تۭر؟ کینٛہہ مُسلمان آے، یِم ٲسۍ غریٖب۔ یِمن اوس رٮ۪تہٕ کالس منٛز ونٛدُک لباس لٲگِتھ۔ اگر ییٚتہِ آسہِ لٲگِتھ، ییٚتہِ تُلنس رٮ۪ژھ، ییٚتہِ کرہوس ٹینہٕ۔ وٕچھِو، اسہِ کیٛاہ چھُ اسلام سمجھمُت۔ نبی کریم صلی اللہ علیہ وسلمن وٕچھ یِم غریٖب، یِمن وٕچھُن نہٕ موقعہٕ محل لباس لٲگِتھ کینٛہہ۔ یِمن وٕچھُن رٮ۪تہٕ کالس منٛز ونٛدُک لباس لٲگِتھ۔ تَلہٕ حظ پننِس پانس کٔرِو احتساب۔ اگر آز آسہِ، ییٚتہِ چھُ مولوی صٲبس آسان رٮ۪تہٕ کالس منٛز پلاسٹک بوٗٹھ لٲگِتھ، مُقتدی چھُ خۄش گژھان، ریٚس تہِ چھُس تُلان۔ کٲنٛسہِ مُقتدیَس چھُنہٕ غٲرتھا گژھان، مولوی صٲب، نہ حظ، مےٚ رۄبَن یٲری کٔرمٕژ، وَلہٕ بہٕ اَنَے ییٚتھَس رُت بوٗٹھ۔ نہ، کَتھٕ چھِ اَسہِ تَگان، کَتھٕ چھِ اَسہِ، کَتھ کوٗتاہ واریاہ۔ رسول کریم صلی اللہ علیہ وسلمن ییٚلہِ وٕچھ یِم غریٖب مُسلمان، یِمن وٕچھُن گرمی منٛز سردی ہُنٛد لباس لٲگِتھ، گرمی منٛز وٕچھنکھ سُہ لباس لٲگِتھ یُس نہٕ یِہنٛدِس جسمس پٮ۪ٹھ شوٗبان چھُ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلمن پوٚر واز، یہِ حظ چھُ مسلمس اندر۔ أمۍ پوٚر واز، وازس اندر پوٚرُکھ، لوٗکو، صدقہٕ خٲراتس کوتاہ اجر چھُ۔ ییٚلہِ یہِ واز پوٚر رسول کریم صلی اللہ علیہ وسلمن، یہِ چھِ انسانس فطرت، وۄنۍ چھِ یِم پرٛاران، وۄنۍ چھِ چشمانِ مبارک لٔگِتھ، کُس وۄتھِ تھوٚد، یہِ کرِ اعلان، بہٕ حظ دِمے 50,000 یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ واز پوٚر، ہے میانیو یارو، یِم ہا چھِم غریٖب مسلمان برونٛٹھ کَن، یِمن ہا کرِ ہا مدد رسول کریم صلی اللہ علیہ وسلم، یِمن ہا لاگہِ ہا رُت پۄشاک رسول کریم صلی اللہ علیہ وسلم۔ میانیو یارو، مےٚ نا چھُ، تُہۍ سٲنۍ تُہُم، تُہۍ کٔرۍتوہم مدد۔ ییٚلہِ یہِ واز پوٚر رسول کریم صلی اللہ علیہ وسلمن، مسلمان گٔے نہٕ کٲشِر پٲٹھۍ ٹس سے مس کینٛہہ۔ یِمو بوٗز واز، خٲراتس کوتاہ چھُ بجر، خٲراتس کوتاہ چھُ اجر۔ رسول کریم صلی اللہ علیہ وسلم سُنٛد واز پرُن، صحابن ہُنٛد واز بوزُن، صحابہ صٲب چھُنہٕ بظٲہِر ٹس سے مس گژھان کینٛہہ۔ امیُک اثر پیوٚو جبینِ مقدسس، رویہِ مبارکس رسول کریم صلی اللہ علیہ وسلمس۔ راوی دپان، مغموم گوٚو محمد عربی صلی اللہ علیہ وسلم۔ اما مےٚ پڑیو صحابن واز خرچاونُک، یِم کیازِ چھِنہٕ خرچاوان؟ امیُک اثر پیوٚو جسمِ مبارکس، رویہِ مبارکس رسول اکرم صلی اللہ علیہ وسلمس۔ رویہِ مبارکہ پٮ۪ٹھ چھُ غمی ہُنٛد اظہار کران۔ مغموم گوٚو محمد عربی صلی اللہ علیہ وسلم۔ یارو، مےٚ دپیاوٕ، مےٚ کٔرِو مدد، مےٚ سۭتۍ یِمن انہٕ ہا بہٕ رُت پۄشاک۔ روایتن اندر چھُ آمُت، اکھ انصٲرۍ مسلمان آو اتھ دوران، اکھ انصٲرۍ مسلمان آو اتھ دوران، أمِس چھُ ٹھیلہٕ سۭتۍ۔ اتھ ٹھیلس منٛز چھُ چٲنٛدۍ بٔرِتھ۔ أمۍ ترٲو یہِ برونٛہہ کَنہِ رسول کریم صلی اللہ علیہ وسلمس۔ دپان، اَندِ اننٕچ ٲس تٲر۔ صحابۃ الکبارو لٲج لائن۔ دپان، لٲن لٔج۔ اکھ چھُ انان اکھ ٹھیلہٕ، بیٛاکھ چھُ انان کپُر، بیٛاکھ چھُ انان پونٛسہٕ۔ مالٕکۍ انبار گٔے جمع در خدمت محمد رسول اللہ۔ روایتن اندر چھُ آمُت، حتیٰ سرور وجہہ۔ فرماوان، ییٚلہِ منظر وُچھ رسول کریم صلی اللہ علیہ وسلمن، ییٚلہِ وۄنۍ رویہِ مبارکس نظر چھِ تراوان، رویہِ مبارک گوٚو خۄش محمد عربی صلی اللہ علیہ وسلمس۔ معنی گوٚو، وۄنۍ کرِ غریٖبس مدد رسول اکرم صلی اللہ علیہ وسلم۔ غریٖبی چھنا؟ تۭر چھنا؟ واز پرو نا، ہیٚچھُن گژھِ کینٛژھا، کوٗشِش گژھِ کینٛژھا کرٕنۍ۔ مسجد چھنہٕ أتھۍ یوت خٲطرٕ الگ بناوٕنۍ، پتہٕ گژھِ کینٛژھا پلہِ تہِ پیوٚن۔ بہٕ اوسُس راتھ تہِ ونان، فاروق اعظم رضی اللہ تعالیٰ عنہ، أمۍ تُل پنُن ساتھی سۭتۍ، عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، دوٚپنس، وۄتھ سا یارا، ولہٕ مدیٖنہٕ کٮ۪ن سرحدن دِمو نظر، کٲنٛسہِ ما ضروٗرت کینٛہہ؟ رسول کریمن فرموو نا صلی اللہ علیہ وسلمن، فرمووُکھ، سُہ چھُنہٕ مومن، سُہ چھُنہٕ مومن، سُہ چھُنہٕ مومن۔ یہِ فرموو ترٛیٚیہِ لٹہِ رسول کریم صلی اللہ علیہ وسلمن۔ صحابو کوٚر عرض، کُس حظ؟ فرمووُکھ، یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، ہمسایہِ آسہِ فاقے۔ یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، ہمسایہِ آسہِ فاقے۔ بہٕ اوسُس راتھ ونان، کٔشیٖرِ منٛز چھُ آز نوٚو ٹرینڈ اکھ، ییٚتہِ چھِ برٛیڈ رچھان۔ برٛیڈن وٕچھوا انتظام کیٛاہ چھُ؟ برٛوڈ چھُ گۄڈَے یِوان 15,000۔ وۄنۍ چھُ ٹاے گٔنٛڈِتھ آسان، کوٹ پتلوٗن لٲگِتھ آسان شخص، پتہٕ چھُ آسان أمِس سۄ کِتاب سۭتۍ، ییٚلہِ سۄ کِتاب پھِران، تَتہِ چھُ آسان ہوٗنٮ۪ن ہُنٛد سٹایل۔ ہوٗن، یہِ ہوٗن ہسا بنی 3 لچھ، یہِ بنی 4 لچھ۔ ییٚتہِ رٔچھِکھ ہوٗنۍ، ییٚتہِ رٔچھِکھ برٛیڈ، لیکن اَسہِ فرموو رحمتن للعالمینن سُہ، فرمووُکھ، سُہ چھُنہٕ مومن، سُہ ہیٚکہِ نہٕ مومن ٲسِتھ، سُہ ہیٚکہِ نہٕ مومن ٲسِتھ۔ کُس حظ؟ یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، ہمسایہِ آسہِ فاقے۔ ونٛدس منٛز آسہِ نہٕ ژےٚ ژور بوٗٹھ، ہمسایہِ آسہِ چپٕنۍ لٲگِتھ۔ اسلام وٕچھِو کیٛاہ چھُ ہیٚچھناوان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، سۭتۍ چھُس عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ۔ وَل سا یارا، مدیٖنہٕ کٮ۪ن سرحدن دِمو نظر۔ وَلہٕ وٕچھو مدیٖنس منٛز ما کٲنٛسہِ سانہِ مدتٕچ ضروٗرت۔ ییٚتہِ کر لگان اَسہِ پتہ؟ ییٚلہِ کورِ مول ذلیٖل چھُ گژھان، ییٚلہِ گوٚبرٕ مول ذلیٖل چھُ گژھان، ییٚلہِ ہمساے ذلیٖل چھُ گژھان۔ وۄنۍ ؤنِو نہ حض، ژےٚ کیٛازِ کوٚرُتھ ذلیٖل لفظ استعمال؟ أسۍ چھِنَے ہاٹرِ ہاٹرِ پھِرناوان۔ اَن سا وۄنۍ ہُمِس نِش لیٖکھِتھ، اَن سا وۄنۍ ییٚمِس نِش لیٖکھِتھ، اَن سا چوٗکِدارس نِش لیٖکھِتھ، اَن سا مۄقدمس نِش لیٖکھِتھ۔ ییٚلہِ لیٖکھِتھ لیٖکھِتھ اَنان، أمِس لگان رٮ۪تھ، پتہٕ چھِس دِوان لاسٹس 500 رۄپیہِ۔ نتیٖجہٕ چھُ نیران، یا چھُ بنان عیسٲے، نتہٕ چھُ بنان مرزٲے۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ فرماوان، بہٕ چھُس سۭتۍ۔ دپان، دوٗرِ وٕچھ اَسہِ أکِس جایہِ نار دزان۔ أسۍ گٔے اَتھ نارس نزدیٖک۔ ہنا کٔرۍزیو صبر۔ أسۍ گٔے اَتھ نارس نزدیٖک۔ اَتہِ وٕچھ اَسہِ بُڈٕ موجا اکھ۔ أمۍ سٕے وٕچھ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ یِمے بچہِ وٕچھ اَسہِ ژھۄلہٕ ژھۄلہٕ کران۔ یہِ پرٛژھِو ماجہِ۔ یہِ پرٛژھِو ماجہِ۔ ییٚمِس ماجہِ بچہِ چھُ بۄچھِ آسان۔ یہِ پرٛژھِو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس۔ عائشہ، ودان کیٛازِ چھکھ؟ دوٚپُن، یا رسول اللہ، سُہ منظرٕے حض چھُ تیُتھ۔ خاتوٗن حض آیہِ تُہنٛدِس حجرہ مُبارکس نیٚبرٕ کَن۔ أمی حض کوٚرُم آلو۔ اے اُمت چہِ موجہِ، کینٛژھا دِتہٕ۔ اے عظمت والہِ پیغمبرٕ حجرس دِژایم ژھٲڑ۔ ترٛےٚ کھٔزٕر ٲسۍ حجرہ مُبارکس اندر۔ یِم حض کٔرِو أمِس خاتوٗنہِ حوالہٕ۔ أمِس حض ٲسۍ شُرۍ زٕ سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ تُل اکھ کھٔزٕر أکِس بچس، بیٛاکھ کھٔزٕر بیٚیِس بچس، اکھ کھٔزٕر أکِس بچی، بیٛاکھ کھٔزٕر بیٚیِس بچی۔ ییٚلہِ حض یِمو یِم کھٔزٕر مۄکلٲے کھٮ۪تھ، ماجہِ حض تُجاو کھٔزٕر چونٛچس تام واتنایان، لیکن شُرٮ۪و کوٚر مُطالبہٕ، أمی جان، اَسہِ چھِ اَمہِ کھٔزرٕچ ضروٗرت۔ اے عظمت والہِ پیغمبرٕ، أمۍ بۄچھِ ہتہِ ماجہِ حض کٔری یتھ کھٔزرس زٕ حصہٕ، یا رسول اللہ۔ عائشہ، انعام بوزکھا کیٛاہ دِیَس رۄب؟ عائشہ، بۄچھِ ہتہِ ماجہِ بوزکھا انعام کیٛاہ دِیَس رۄب؟ أمِس دی جنت رب العالمین۔ فاروق اعظم رضی اللہ تعالیٰ عنہ گوٚو أمِس بُڈٕ ماجہِ نزدیٖک۔ بُڈٕ موجی، شُرے ودان، شُرۍ چھِ مُطالبہٕ کران، شُرۍ چھِ مُطالبہٕ کران، موجی، أسۍ چھِ فاقہٕ ہتۍ، اَسہِ تہِ گوٚژھ کینٛژھا یَتھ نفسس پیوٚن۔ موجی، مرنہٕ برونٛٹھ دِتہٕ پننہِ اَتھٕ کینٛژھا۔ یِم نیٚچی، یِم بچہِ وٕچھ ژھۄلہٕ ژھۄلہٕ کران کٔمۍ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ گوٚو أمِس ماجہِ مُخاطب، اے اُمت چہِ کوٗرِ، ژٕ کیٛازِ چھَکھ یِم بچہِ ژھۄلہٕ ژھۄلہٕ کرناوان؟ أمۍ دوٚپُس، گوٚبرا، یتھ لیٚجہِ منٛز چھُنہٕ کِہیٖنۍ، بہٕ چھَس غریٖب موج، بہٕ چھَس یِمن بچن ژھوٚرُے تسلا دِوان۔ فاروق اعظم چھُ أمِس خاتوٗنہِ سوال کران، اے اُمت چہِ کوٗرِ، مےٚ وَن، اَمیُک ذِمہٕ دار کُس؟ دوٚپنَس، گوٚبرا، سوال کرن والیا، بوز جواب، اَمیُک ذِمہٕ دار چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اَسہِ پرٛژھ نا پروردگار، یہِ چھا واز پَرُن تہٕ بوزنُے یوت؟ أسۍ دَپوس، أسۍ چھِ خۄجہِ، اَدٕ سانٮ۪ن شُرٮ۪ن گژھِ آسُن، غریٖبَس مہ تہٕ ٲسۍتَن۔ أمۍ خاتوٗنۍ ووٚن واپس، اَمیُک ذِمہٕ دار چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ فاروق اعظمن بوٗز، اگر کٲشُر حُکمران آسٮ۪س، کوٹ بلوال چھُ یَلہٕ، سینٹر جیل چھُ یَلہٕ، تھانہٕ چھُ یَلہٕ، ییٚتہِ چھَنہٕ زیادٕ تٲر لگان حق ؤنِتھ پتہٕ جیل گژھُن۔ ییٚلہِ یہِ بوٗز فاروق اعظم رضی اللہ تعالیٰ عنہ، فرماوان عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، دپان بڑیو بڑیو قدمو چھُ پکان، تیز تیز قدمو چھُ پکان بیت المالس کُن فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بیت المال منٛز کوٚرُن کینٛژھا جمع، اوٹ تُلُن، گٮ۪و تُلُن، یِہنٛدِ کھٮ۪ن چٮ۪نُک، کھٮ۪ن خوردنی ہُنٛد کوٚرُن انتظام، چھُ واپس پکان۔ بلکہِ چھُس بیت المالُک خٲزِن ونان، اے عمر، ول میٲنِس شانن پٮ۪ٹھ تھاو۔ فاروق اعظم چھُس دپان، ماجہِ رووکھا؟ مےٚ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ۔ امہِ پتہٕ چھُ واتان، پتہٕ چھُو تۄہہِ بوٗزمُت، پانے چھُ تیار کران فاروق اعظم رضی اللہ تعالیٰ، پانے چھُ تیار کران۔ فاروق اعظمس آو پرژھنہٕ، بہٕ ونہٕ امہِ مۄکھٕ گوٚو یہِ، فاروق اعظم ودنوو ترٛیٚیو یتیٖمو۔ ترٛیٚیو یتیٖمو ودنوو، ترٛیٚیو یتیٖم شُریو ودنوو 52,000 مُربع میٖلن ہُنٛد حُکمران۔ تَلہٕ حض دِ پننِس شیخ پوٗرِس نظر، یتیٖم کۭتیاہ؟ تَلہٕ حض وٕچھِو یتیٖم کۭتیاہ؟ یِم یتیٖم ما کرن اَسہِ سوال؟ أسۍ چھِنا بوزان؟ ییٚلہِ یتیٖم وٕچھ رسوٗلِ کریٖمن صلی اللہ علیہ وسلمن، یِہوٚے وٕچھُن عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ ودان۔ یتیٖم گوٚبرا ودان کیٛازِ؟ دوٚپُن، ودان حض یا رسول اللہ، عیٖد حض خوشی، لیکن کٕہٕنٛدِ خٲطرٕ؟ یِمن سرپرست آسن، یِمن انن وٲلۍ آسن، کھیاون وٲلۍ آسن، چاون وٲلۍ آسن۔ بہٕ حض چھُس یہِ یتیٖم یا رسول اللہ۔ اہن حض، یتیٖمس چھِ کتہِ خوشی؟ اہن حض، یتیٖمس ییٚلہِ نہٕ انن وولُے کانٛہہ، یہِ وٕچھُکھ یتیٖم ودان۔ ییٚلہِ منظر وٕچھ رسوٗلِ کریٖم صلی اللہ علیہ وسلمن، ناصر الدین البانین چھُ یہِ صحیحس اندر اوٚنمُت۔ أمِس فرموو رسوٗلِ کریٖم صلی اللہ علیہ وسلمن، فرمٲونس، ہے یتیٖم گوٚبرا، سودا کرِکھا مےٚ سۭتۍ؟ سودا کرِکھا مےٚ سۭتۍ؟ دوٚپُن، وَن حض سودا۔ فرمونس، سودا گوٚو، انا ابوک و عائشۃ امک۔ بہٕ گوسی مول، عائشہ گٔیی موج، سودا چھُے قبوٗل؟ دوٚپُن، یی حض چھُم ضروٗرت یا رسول اللہ۔ اگر یتیٖم آسہِ، ییٚتہِ کیٛاہ حال یتیٖمن؟ فاروق اعظم رضی اللہ تعالیٰ عنہ پانہٕ بیٚہوان، پانہٕ تیار کران، کیٛازِ مقصد چھُ جنت۔ خۄجن ییٚلہِ یہِ بوٗز، یہِ حدیث مبارک، ہے، مسجد بناون والیو، جنت ہا دِیی پروردگار، اتھ پٮ۪ٹھ گژھِ نہ پس تہِ یقیٖن آسُن۔ یتھ اوسمُت شاید عاشق صٲبٕے ونان، وۄنۍ گوٚو کٲشرٮ۪ن کتھ پٮ۪ٹھ چھُ پتھ؟ ییٚتہِ دیُت کٔمۍ تام درالن، کٔمۍ تام ٹھگن، تٔمۍ کوٚر اعلان، ہے، بہٕ ہسا دِمہو رٮ۪تس منٛز ڈبل۔ تتہِ ییٚلہِ معلوٗم کوٚر، کوٗر گٔمٕژ ژوٗرِ، نیٚچوٗ گوٚمُت ژوٗرِ، مول گوٚمُت ژوٗرِ۔ ییٚلہِ لاسٹس ٹھگہٕ سُنٛد معاملہٕ برونٛہہ کُن آو، تٔمۍ ٲسۍ خاندانن ہٕنٛدۍ خاندان مۄکلٲومٕتۍ۔ کیٛازِ؟ اسہِ چھُ اتھ پٮ۪ٹھ پتھ تہِ یقیٖن۔ احتساب چھُ کرُن۔ اسہِ فرموو رسول کریم صلی اللہ علیہ وسلمن، ہے، یُس ہسا مسجد بنایہِ، تٔمِس دِیہِ جنت پروردگار۔ یہِ بوٗز خۄجن، یہِ بوٗز شیخ پورِکۍ مسلمانن۔ أمۍ دوٚپ، مولوی صٲب، بہٕ اوسُس وۄنۍ مسجد وٕچھان، اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، تہٕ ستھ دارِ چھِ مسجد۔ کٔژ دارِ چھِ؟ ستھ۔ یہِ نہ حض چھُ میانہِ خٲطرٕ کینٛہہ، یہِ چھُ جنتُک سودا، بہٕ وٕچھِ۔ أمۍ خۄجن دوٚپ، بہٕ بناو مسجد۔ بنٲوٕن مسجد۔ وۄنۍ گوٚو بادشاہس دوٚپُن، یہِ نہ حض مےٚ سادی کانٛہہ، بہٕ بناو کُن زوٚن مسجد، کیٛازِ مےٚ چھُ جنتس منٛز گرٕ ضروٗرت۔ أمۍ ییٚلہِ مسجد بنٲو پشس تام، امہِ پتہٕ ترٛووُن آرام۔ آرام ییٚلہِ ترٛووُن، أمۍ وُچھ خواب۔ خوابس اندر وُچھُن محشر، محشر بپا گژھنہٕ پتہٕ أمۍ وُچھ جنت، جنتس اندر وُچھُن پنُن مکان۔ اتھ مکانس وُچھُن پنُن ناو لیکھِتھ۔ وۄنۍ چھُ اتھ یہِ جنت کِس گرس نظر دِوان۔ أمۍ وُچھ اتھ پنُن ناو، یہِ گوٚو واریاہ خۄش۔ دوٚپُن، او، یہِ مےٚ کوٚرمُت چھُ دُنیاہس اندر، مےٚ دیُت رۄبن۔ وۄنۍ گوٚو، ییٚلہِ یتھ جنت کِس گرس چھُ نظر دِوان ہورٕ یورٕ، أمۍ وُچھ اتھ أکِس کُنجس پٮ۪ٹھ أکِس بُڈٕ ماجہِ ہُنٛد ناو تہِ لیکھِتھ۔ ییٚلہِ یہِ بیدار گوٚو، یہِ چھُ عباسی دورُک واقعہ۔ ییٚلہِ یہِ بیدار گوٚو، یہِ گوٚو بادشاہس نِش۔ أمۍ کٔر شکایت، اے بادشاہ، مےٚ وَنیٛاو بہٕ بناو مسجد، مےٚ گوٚژھ نہٕ اتھ اندر کٕہٕنۍ سادُن۔ مےٚ آو جنتس اندر مکان ہاونہٕ، تتھ چھُ میون ناو، تتھ چھُ فلٲنۍ بُڈٕ ماجہِ ہُنٛد ناو تہِ۔ بادشاہن کوٚر اعلان، بُڈٕ موج أنِن رٔٹِتھ۔ أنِکھ بُڈٕ موج رٔٹِتھ۔ بُڈٕ موج ییٚلہِ آے، أمِس ووٚنُکھ، "هل أنت فلان بن فلان؟ ژےٚ چھے یِتھ کٔنۍ ناو؟" أمۍ دوٚپُس، "اہن حظ بادشاہ، مے چھُ یہِ ناو۔" یعنی یُس اَتھ جنت کِس گرس ناو چھُ أمِس بُڈٕ ماجہِ ہُنٛد، أمۍ دوٚپُکھ، "اوا، بٕے چھَس۔" اَمہِ پتہٕ آو أمِس بُڈٕ ماجہِ سوال کرنہٕ، "هل تفقدی فیہ شیئا؟" بُڈٕ موجہِ، مےٚ بنٲو یہِ مسجد، نہ دِژٕتھ ژےٚ سیرِ گٲڑۍ، نہ دِتُتھ ژےٚ سیٖمنٹ ٹھیلہٕ، نہ لٲجتھس دٲر، نہ دِتُتھ کامہِ دۄہ۔ چون ناو کِتھ کٔنۍ اتھ گرس؟ بُڈٕ موج لٔجِس وننہِ، "گوٚبرو، بے غریٖب چھَس، مےٚ کتہِ چھُ طاقت؟ بہٕ ونے مےٚ کیٛاہ دیُت اتھ۔ اکہِ دۄہ ٲسٕتھ ژےٚ امہِ مسجد خٲطرٕ کنہِ ترٛامژٕ، یا آز ونو سیرِ ترٛامژٕ۔ پتہٕ ٲسۍ گُرۍ ساران، اوٗنٹ ساران۔ یِمن اوٗنٹن ٲس ترٛیش لٔجمٕژ۔ یِمن اوٗنٹن دِژ بُڈٕ ماجہِ ترٛیش۔ کتھ پٮ۪ٹھ چھُ جنتُک گرٕ؟ تُہۍ وٕچھِو کٲم کیٛاہ چھِ بُڈٕ ماجہِ کٔرمٕژ۔ أمۍ چھَنہٕ مسجد بنٲومٕژ کینٛہہ۔ گوٚبرو، بہٕ چھَس غریٖب، وۄنۍ گوٚو یِم اوٗنٹ اتھ مسجدِ ترٛیش یِم کنہِ ٲسۍ ساران، سیرِ ٲسۍ ساران، تِمن اوٗنٹن ٲس اکہِ دۄہ ترٛیش لٔجمٕژ۔ مےٚ بُڈٕ ماجہِ دِژٕے تِمن اوٗنٹن ترٛیش۔ بادشاہن دوٚپُس، یی چھُ سبب، امی چھُ جنت کِس اتھ گرس چون ناو تہِ۔ یہِ چھُ اوٗنٹس ترٛیش دِنس پٮ۪ٹھ۔ تۄہہِ چھُوا باسان، یۄس یہِ مسجد وٕنکٮ۪ن تقاضہٕ چھِ کران، یہِ کیٛاہ چھُ شوٗبان یِمو دارٮ۪و ورٲے؟ نہ، اگر تۄہہِ باسان چھُ، مےٚ چھُنہٕ اعتراض کٕہٕنۍ۔ وۄنۍ وٕچھٕ بہٕ گۄڈٕ شیخ پوریُک کانٛہہ غٲرت مند مُسلمان یُس کھڑا گژھِ، مولوی صٲب، یہِ اکھ دٲر گٔے مےٚ۔ الحمدللہ، الحمدللہ، لیکھ حظ أمۍ سُنٛد۔ گوٚو حظ بیٛاکھ کھڑا، کٔژ گٔے؟ وٕچھ حظ، گوٚو حظ ماسٹر جی کھڑا، کٔژ گٔے؟ گٔے ترٛےٚ دارِ۔ ہُہ کیٛاہ حظ گوٚو بیٛاکھ کھڑا، کٔژ گٔے؟ ژور دارِ۔ وٕنہِ چھِ ترٛےٚ دارِ پَرٕ۔ ہُہ کیٛاہ گوٚو پٔتۍ کِنۍ بیٛاکھ کھڑا، کٔژ گٔے؟ پانٛژھ۔ وٕنہِ چھِ زٕ دارِ پَرٕ۔ یہِ چھُ جنتُک گرٕ، مےٚ نہ حظ چھُ با خۄدا۔ بیٚیہِ الحمدللہ گٔے حظ بیٛاکھ دٲر۔ وۄنۍ کٔژ چھَس؟ ییٚکیٛاہ کیٛاہ گوٚو بیٛاکھ محترم، ییٚکیٛاہ کیٛاہ گوٚو بیٛاکھ گوٚبُر۔ یہِ چھُو حظ تُہۍ وٕچھان غٲرت کیٛاہ چھُ، جذبہٕ کیٛاہ چھُ؟ یِم گٔے دارِ برابر، گٔے حظ برابر، الحمدللہ۔ وۄنۍ کرٕ بہٕ بیٛاکھ گُزٲرِش، سُہ گوٚو جنرلس منٛز۔ اَسہِ چھُ رۄخہِ برٛہس اندر چلان دارالعلوم۔ تتہِ چھِ أسۍ کران کٲم حظ۔ تۄہہِ آسِوٕ ییٚکیٛاہ چھِ یِم زٕ گوٚبٕرۍ ییٚتھس حافظِ قرآن۔ بہٕ گوس واریاہ خۄش، ییٚتھس چھِ زٕ حافظِ قرآن۔ أسۍ چھِ تتہِ بچہِ کرناوان حفظِ قرآن۔ تتہِ چھُ اسہِ زیادٕ خرچہٕ یِوان کینٛہہ۔ رۄپیس 15-16 ساس چھِ رٮ۪تس یِوان خرچہٕ، اکھ تنخواہ، بیٚیہِ گوٚو کھیوٚن چیوٚن، یہِ تِم گٔے رۄپیس 5-10 ساس، رۄپیس 25 پٮ۪ٹھ 30 ساس۔ وۄنۍ چھُ بیٚیہِ چھُ تتہِ بیٛاکھ معاملہٕ، اَسہِ چھُ تتہِ زٔمیٖن تہِ حظ مٔلۍ ہیوٚتمُت۔ زٔمیٖن تہِ چھُ مٔلۍ ہیوٚتمُت، تَمہِ خٲطرٕ تہِ کٔرِو تُہۍ معاونت۔ بسم اللہ کٔرِتھ ترٛٲیِو تُہۍ پننٮ۪ن چندن اَتھ۔ آز گوٚو، دارِ گٔے مسجد، انشاءاللہ مسجد چھِ دارے ہوت اَسہِ ضروٗرت۔ کیٛازِ دارِ لاگو أسۍ انشاءاللہ، پتہٕ أسۍ بیٛاکھ پروگرام کرو۔ ہاں؟ 5000، 10,000۔ وٕچھ حظ، یہِ کیٛاہ ووٚن أمۍ بُزرگن؟ دَپان، 10,000 رۄپیہِ دِم، الحمدللہ۔ پروردگار کٔرِنَس یہِ قبوٗل۔ رۄب کٔرِن أمۍ سٕنٛدۍ جایہِ تھاو، أمِس لیکھان شکیل صٲب ناو۔ أمۍ سٕنٛدۍ جٲیِز حاجات کٔرِن روا۔ گۄڈٕ گوٚو زِٹھۍ باے، پتہٕ گٔے یِم لۄکٕٹۍ لۄکٕٹۍ، یِم دِن 10 رۄپیہِ، 20 رۄپیہِ۔ گۄڈٕ گوٚو یِمن اللہ تعالیٰ ہن یٲری چھِ کٔرمٕژ۔ میانہِ کِنۍ چھُ خۄدا، ییٚمِس لچھ رۄپیہِ آسہِ تنخواہ، پتہٕ دِیہِ سُہ 10,000، بچت کوٗتاہ روٗدُس؟ 90,000۔ پرواے ما حظ چھُ کینٛہہ؟ پرواے ما چھُ کینٛہہ؟ اللہ تعالیٰ ہن یِمن یٲری چھو کٔرمٕژ۔ گۄڈٕ کرٕ بہٕ گُزٲرِش تِمن، یِم مُلٲزِم حضرات چھِ، تَلہٕ حظ تِم گٔژھِو کھڑا، اَسہِ کوٗتاہ کوٗتاہ دِیِو مُلٲزِم۔ تَلہٕ حظ مُلٲزِم کۭتیاہ چھِ یَتھ منٛز؟ کھوٗژِو ما حظ، ما حظ اَسہِ 5000 ماسٹر جی، الحمدللہ۔ 5000 رۄپیہِ، الحمدللہ۔ مُلٲزِم ؤتھۍزیو سٲری تھوٚد۔ مُلٲزِم بِہزیو نہٕ کانٛہہ پتھر۔ مُلٲزِم، الحمدللہ۔ ہاں؟ 2000 رۄپیہِ۔ ہُہ کیٛاہ بیٛاکھ میون یار، 2000 رۄپیہِ۔ بیٚیہِ مُلٲزِم، مُلٲزِم۔ پرموشن حظ کَرِوٕ پروردگار، یٲری کَرِوٕ با خۄدا۔ أڑۍ چھِنہ دِوان پرموشن خٲطرٕ کیٛاہ؟ رُشوت۔ تُہۍ کٔرِو سودا رب العالمیٖنس سۭتۍ۔ دَپُس، رۄبا، أسۍ ہے چانہِ رضا خٲطرٕ خرچاوان، تُہۍ وٕچھِو، دُنیا تہِ کَرِوٕ آباد، آخرت تہِ۔ وۄنۍ ما روٗد کانٛہہ مُلٲزِم یُس کھٔٹِتھ روٗد؟ ہُہ کیٛاہ چھُو گوٚبُر پٔتۍ کِنۍ؟ دَپان، ہُہ کیٛاہ 2000 رۄپیہِ۔ یِمو ووٚن ناو لیکھنٲیزیو۔ وۄنۍ کرو کٲم، جرنلس منٛز۔ وۄنۍ گوٚو جرنلس منٛز، وۄتھ حظ شکیل صٲب بسم اللہ کٔرِتھ۔ پھٔہلاو حظ پنُن دامنہٕ۔ ترٛٲیِو تُہۍ چندن اتھٕ۔ یہِ گوٚو جرنل۔ یہِ گوٚو جرنل۔ اللہ تعالیٰ ہس منٛگو، رب العالمیٖن سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آ، زٕ ترٛےٚ نفر ؤتھِو تھوٚد۔ زٕ ترٛےٚ نفر ؤتھِو تھوٚد۔ وۄنۍ گوٚو، جلدی کٔرۍزیو نہٕ اتھ کینٛہہ۔ اگر کانٛہہ کِرایی ہوت تھاوِ، پرواے چھُنہٕ کِہیٖنۍ۔ تُلِو سا، ترٛٲیِو تُہۍ چندن اتھٕ، انشاءاللہ۔ اللہ تعالیٰ ہس کرو أسۍ زارٕ پار، انشاءاللہ۔ رب العالمیٖنس کرو أسۍ منٛگہٕ منٛگ۔ رب العالمیٖنس کرو أسۍ زارٕ پار۔ دپوس، رۄبا، أسۍ چھِ آمٕتۍ چٲنِس دربارس اندر۔ یہِ چھِ حمیرہ نثار، دخترِ مرحوٗم نثار احمد وانی شیخ پورہ۔ أمِس چھُ یہِ حظ یہِ کلس آپریشن۔ أمۍ سٕنٛز بہن بلقیس نثار نے، أمۍ سٕنٛز بیٚنہِ بلقیس نثار نے، اکھ چھُ أمۍ دیُتمُت اکھ بالی جوڑ۔ وٕچھِو غٲرت، اکھ چھُ أمۍ گوٚبرن سوٗزمُت، اکھ چھُ سوٗزمُت أمۍ بالی جوڑ، بیٚیہِ چھِ أتھۍ ٹھیلس منٛز بیٚیہِ 500 رۄپیہِ۔ وۄنۍ گوٚو؟ اچھا، اکاؤنٹ نمبر شکیل صٲب دِیَکھ انشاءاللہ۔ اکھ دِتۍ أمۍ کورِ اَسہِ کوتاہ؟ اکھ چھُن دیُتمُت بالی جوڑ، بیٚیہِ دِتِن 500 رۄپیہِ۔ وۄنۍ گوٚو، تُہۍ چھو پَے یہِ کَتہِ چھِ؟ یہِ چھِ باخۄدا ہسپتالَس اندر۔ بظٲہِر چھِ یہِ ہسپتالَس منٛز۔ أمِس آسہِ وۄنۍ رۄبہٕ سٕنٛزٕے اُمید۔ أمِس آسہِ وۄنۍ اُمید وٕنکٮ۪ن۔ شیخ پورِ چھِ تِم گٔمٕتۍ جمع۔ تِم کَرن میٲنِس حقس اندر دعا۔ رب العالمین کرِ أمِس شفایہِ کٲمل عطا۔ عرشہِ والہِ آغا، ییٚتہِ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ پروردگارا، یِمن چھُ عمر وٕنہِ سۄ، یِمن آسن گۄناہ کمٕے۔ پروردگارا، ژےٚ چھُتھ نا ووٚنمُت بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِم گۄناہ گار چھِ پنٕنۍ اتھٕ تھوٚد تُلان، کیازِ حدیث قدسیس اندر چھُ، یا عبادی انکم تخطئون باللیل والنہار۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ گۄناہ گار، یِم حض چھِ گۄناہو سۭتۍ بٔرِتھ، یِم حض چھِ گۄناہو سۭتۍ لیس۔ انکم تخطئون باللیل والنہار۔ یِم حض چھِ راتس تہِ گۄناہ کران، یِم حض چھِ دۄہس تہِ گۄناہ کران۔ اسہِ یِوان وننہٕ، اسہِ، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض چھِ یِم آمٕتۍ، وۄنۍ چھُ آمُت کانٛہہ ژیرٕ پورِ پٮ۪ٹھ، وۄنۍ چھُ آمُت کانٛہہ شیخ پورِ پٮ۪ٹھ، وۄنۍ چھُ آمُت تحصیل شانگس، یِم حض چھِ جمع گٔمٕتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن وَن حض فاستغفرونی، تلہ بٔنِو منٛگن وٲلۍ، تلہ کٔرِو آلو، تلہ لٲیِو ناد رب العالمینس، اغفر لکم، یِہنٛدِ منٛگنٕچ تٲر یا رسول اللہ، بہٕ حض کرے یِمن گۄناہن مغفرت۔ عرشہِ والہِ آغہٕ، أسۍ چھِ زارٕ پار کران، یہِ سٲنۍ کوٗر آسہِ وٕنکٮ۪ن انتظار کران۔ عرشہِ والیا، أسۍ ہے چھِ آمٕتۍ، گۄناہ گارے چھِ أسۍ۔ اسے فرمو رحمت للعالمینن صلی اللہ علیہ وسلمن، تٔمۍ فرمو، ییٚلہِ میٲنۍ گۄناہ گار اُمتی چھِ اتھٕ تھوٚد تُلان، پتہٕ چھِ کران میانہِ رۄب۔ رۄب چھُ دپان، کیٛاہ حض چھُکھ آلو کران؟ أسۍ چھِ دپان، رۄبا کورِ مٲلۍ چھِ، رۄبا قرض دارے چھِ، رۄبا بٮ۪مارے چھِ، رۄبا أسۍ ہے چھِ آز جمع گٔمٕتۍ، رۄبا آز چھِ یتھ موسمس منٛز أسۍ چٲنِس یتھ گرس منٛز جمع گٔمٕتۍ۔ رۄبا کوٗرے آمٕژ درخواست ہٮ۪تھ، کوٗرے آمٕژ فریاد ہٮ۪تھ، أمِس ہے بیٚنہِ بٮ۪مار، رۄبا یہِ نے گٔے دٔچھُن کھووُر، یہِ ہے چٲنِس دربارس اندر۔ عرشہِ والہِ آغہٕ، أسۍ چھِ زارٕ پار کران، أمِس سانہِ کورِ کر شفایہِ کٲمل عطا، شفایہِ عاجل کرُس عطا۔ عرشہِ والہِ آغہٕ، یتھ گامس اندر یِم بٮ۪مار، تِمن بخش شفا۔ رۄبا شفایہِ کٲمل کر عطا، رۄبا شفایہِ عاجل کر عطا۔ عرشہِ والہِ آغہٕ، یتھ گامس اندر آسن لُکھ انتظار کران، کٔمِس کیٛاہ حاجت؟ وۄنۍ گوٚو رۄبا ژےٚ ورٲے کٔمِس ونو؟ ژےٚ ورٲے کُس چھُ؟ رۄبا أسۍ چھِ ژےٚ ونان، رۄبا پنٕنۍ حاجات، پنٕنۍ مشکل کُشٲیی، رۄبا سٲنۍ حاجات کر روا۔ پروردگارا سٲنۍ مشکل کر حل، پروردگارا بٮ۪مارن بخش شفا۔ اچھا عاشق صٲب، الحمدللہ، میون یار، میون جگر، کیازِ حق چھُ، أمۍ چھِ واریاہ خدمات ییٚتہِ انجام دِتمٕتۍ، یہِ چھُ آز تہِ دِوان۔ واللہ گوس خۄش۔ یہِ مسجد بناونس اندر آسہِ نہٕ کُنہِ جایہِ تۄہہِ یہِ چیٖز نظرِ گوٚمُت، شیخ پورِ کٮ۪ن ہُنٛد غٲرت۔ اکھ گوٚو ونُن، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ یِم درٛٲے نہٕ بیٚچھنہِ کینٛہہ، یِمو ترٛٲو نہٕ ترٛٲم کینٛہہ، نفر کٔژ تام۔ اللہ تعالیٰ کٔرنکھ اتھ غٲرتس رٲچھ، رۄب کٔرنکھ ہدایتس ہُرٮ۪ر، رۄب کٔرنکھ پنُن رحم و کرم۔ عرشہِ والہِ آغہٕ، یِم ٲسۍ منٛگان، یِم ٲسۍ دپان، سانہِ خٲطرٕ کٔرۍزیو دعا، پروردگارا یِہنٛدٮ۪ن قدمن مدد، رۄبا یِہنٛدۍ حاجات کر روا، رۄبا یِہنٛدِس ایٖمٲنی غٲرتس کر رٲچھ، رۄبا یِم بناوُکھ سنتن ہٕنٛدۍ دِلداد، رۄبا یِمن کر رٲچھ، رۄبا یِمن کر حفاظت۔ پروردگارا، یِمو یہِ نیاز ترٛوو، رب العالمیٖنہ، یِم چھِ واریاہ پونٛسہٕ، رب العالمیٖنہ، حاجتن ہٕنٛز چھے ژےٚ پَے، رۄبا یِہنٛدۍ حاجات کر روا، رۄبا یِہنٛدۍ مشکل کر حل، لیکن یِم پونٛسہٕ چھِ مسجد ہٕنٛدِ خٲطرٕ۔ یِم پونٛسہٕ چھِ مسجد ہٕنٛدِ خٲطرٕ، یِم رلٲوزیو نہٕ اتھ سۭتۍ کینٛہہ۔ یہِ بالی جوڑ تہِ چھُ مسجد ہٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ ہس منٛگو، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رۄبا عاشق صٲبنٮ۪ن قدمن کر مدد، رۄبا أمِس کر حفاظت، رۄبا أمِس کر عزتس ہُرٮ۪ر۔ چوٗنٛکہِ، اچھا، یہِ ترٛوو یہِ حظ یہِ۔ اچھا، ییٚمۍ یہِ بالی جوڑ سوٗز، یہِ حظ یہِ یِموٕے ترٛوو بیٚیہِ، یہِ حظ یہِ نیاز یَتھ مسجدِ، یہِ حظ یہِ یِم چھِ غٲلباً شاید 1000 کِنہٕ 2000 رۄپیہِ۔ اللہ تعالیٰ کٔرِنکھ پننہِ دربار قبوٗل۔ رۄب کٔرِنۍ یِہِنٛدۍ حاجات روا۔ رۄب کٔرِنۍ یِہِنٛدٮ۪ن بیمارن شفا، سانٮ۪ن بیمارن شفا، حٲضِر بیمارن شفا، غٲیب بیمارن شفا، مستورات بیمارن شفا۔ مُسلمانن کٔرِنۍ پنٕنۍ یٲری، کٲنٛسہِ غم تہٕ پریشٲنی، خۄشحٲلی کٔرِنۍ عطا، امُن کٔرِنۍ عطا، سکوٗن کٔرِنۍ عطا، اطمینان کٔرِنۍ عطا، عزت کٔرِنۍ عطا، عافیت کٔرِنۍ عطا۔ چوٗنٛکہِ اللہ تعالیٰ سُنٛد فضل تہٕ احسان چھُ، چوٗنٛکہِ بہٕ چھُس یَتھ تحصیٖلَس سۭتۍ مُنسلک، بحیثیتِ صدرِ تحصیٖل تہِ ؤنۍتو تُہۍ، تُہُنٛد زیُٹھ بوے ؤنۍتو، کینٛژَن آسہٕ لۄکُٹ، کینٛژَن چھُ زیُٹھ۔ اَتھ سۭتۍ سۭتۍ ٲس اَکھ ذِمہٕ دٲری مےٚ ضلعہٕ کہِ حوالہٕ، سُہ گوٚو بہٕ اوسُس ناظمِ تبلیغ ضلع اسلام آباد۔ تَتھ اوس کینٛہہ وجہ، مےٚ اوس نہٕ صحت ٹھیٖک کینٛہہ، وُنِس تام اوس یہِ ذِمہٕ دٲری نِبھاوان محترم شوکت احمد وانی صٲب، اللہ تعالیٰ کٔرِن تس تہِ قدمن مدد۔ لیکن از روٚٹ مےٚ یہِ چارج واپس اتھ بُنیادس پٮ۪ٹھ، بہٕ وٕچھٕ شانگٕچ تحصیلس کوتاہ جذبہٕ چھُ اجتماع کرنُک۔ بہٕ وٕچھٕ شکیل صٲبس نِش کۭتیاہ درخواست یِن، کیازِ از چھُ موقعہٕ، از چھُ موقعہٕ، قرآن حدیث بوٗزِو گُتُل انشاءاللہ، علماء کرام انوکھ انشاءاللہ۔ اگر اللہ تعالیٰ ہن زندگی تھٲو، رب العالمینس منگو، رۄبہ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رب العالمین سون دنیا کر آباد، سون آخرت کر آباد۔ پروردگار یِم اسہِ سادن، رۄبہ تِمن کر مدد۔ عرش والہِ آگہٕ، اتھ اندر چھُ یہِ میڈیا آسان، پروردگار یِہنٛدٮ۪ن قدمن مدد۔ رۄبہ یِہنٛدۍ جٲیز حاجات کر روا۔ رب العالمین بالخصوص چھُس یہِ بہٕ ونان، تُہۍ زٲنِوُن محترم غلام رسول صٲب، أمِس چھِ ونان ہر کانٛہہ ابوٗ جی۔ ابوٗ جی، یِم چھِ مشہوٗر معروٗف شخصیت، یُس تۄہہِ وٕنکٮ۪ن یہِ بہار چھُ وٕچھان، اتھ اندر چھُ کریڈٹ یِمن تہِ گژھان۔ یِم چھِ پرٛٮ۪تھ جایہِ پانہٕ واتان۔ اللہ تعالیٰ کٔرِنَس قدمن مدد، اللہ تعالیٰ کٔرِن أمِس رٲچھ، یِمن میڈیا والٮ۪ن سان۔ رب العالمینس منگو، رۄبا، یِم اَسہِ تحصیٖلٕکۍ ذِمہٕ دار چھِ، سٲنِس نادس پٮ۪ٹھ چھِ لبیک کران، سُہ چاہے ناظمِ تبلیغ صٲب چھُ، سیکرٹری صٲب چھُ، اشرف صٲب چھُ، یا سون حافظ تنویر صٲب چھُ، باقٕے ذِمہٕ دار چھِ، یا میون محترم گُل محمد آخوٗن صٲب چھُ۔ اللہ تعالیٰ کٔرِن اَسہِ پانہٕ ؤنۍ برادٔری عطا، اخوت عطا، اَسہِ کٔرِن پانہٕ ؤنۍ رٲچھ، عافیت، عزت۔ رب العالمینس منگو رۄبا بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄبا ییٚلہِ نِکھ تیٚلہِ نِزِ ایمان کِس حالتس اندر، زِندٕ تھٲیزِ ایمان کِس حالتس اندر۔ چوٗنٛکہِ مےٚ چھُ یہِ حظ یہِ ییٚتہِ پنُن نیٚچوٗ تہِ سۭتۍ، لیکن اتھ سۭتۍ سۭتۍ چھُ ماسٹر عبدالرشید صٲبُن اولاد تہِ یتھ مجلس اندر۔ چوٗنٛکہِ پٔتمِس اجتماعس اندر مےٚ ووتُس گرٕ، پٔزۍ پٲٹھۍ چھُ اولاد دود، یہِ چھُ انسانس کرٛیٚہنہٕ ماز زخمی کران، یہِ چھُ انسانس کرٛیٚہنہٕ ماز زخمی کران۔ ییٚلہِ أمِس اولادس دود چھُ آسان، ییٚلہِ اولاد پریشان چھُ آسان، ییٚلہِ اولاد کمزور چھُ آسان، مول موج چھُ پریشان گژھان۔ مول موج چھُ پریشان گژھان، أمِس چھُ سکوٗن راوان، أمِس چھُ اطمینان راوان، کیازِ یہِ چھُ أمِس اولادس پاوو سۭتۍ مینان، یہِ چھُ أمِس تھلہِ تھلہِ آسان وٕچھان۔ یہِ چھِ انسٲنی فطرت، یہِ چھِ انسٲنی فطرت۔ یِمن اولادن اوس رٲچھ کران، یِمن اولادن سۭتۍ اوس محبت کران۔ اکھ گٔے پنٕنۍ شُرۍ، اکھ گٔے پنٕنۍ شُرۍ، بیٚیہِ گٔے کورٮ۪ن ہٕنٛدۍ شُرۍ۔ اکھ گٔے پنٕنۍ شُرۍ، بیٚیہِ گٔے کورٮ۪ن ہٕنٛدۍ شُرۍ۔ حضرت محمد عربی صلی اللہ علیہ وسلمس، یِم ٲسِس مسجدِ منٛز سۭتۍ آسان۔ پتہٕ ییٚلہِ سجدٕ کِس حالتس اندر ٲسۍ آسان، یِم شُرۍ ٲسۍ آسان سوٲرۍ چٮ۪وان، یِم شُرۍ ٲسۍ سوٲرۍ چٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم ٲسۍ آسان کورٮ۪ن ہٕنٛدۍ شُرۍ، بعضے ٲسۍ طویل سجدٕ دِوان۔ صحابہٕ ٲسۍ عرض کران، نہ حظ، سجدٕ کیازِ دیُتوٕ طویل؟ فرماوان ٲسِکھ، یہِ بچہٕ اوسُم کورِ ہُنٛد سوٲرۍ چٮ۪وان، مےٚ دوٚپ، أمِس گوٚژھُم اطمینان میلُن، أمِس گوٚژھُم سکوٗن میلُن۔ یعنی أہنٛزِ سوارِ اندر اوس نہٕ خلل تراوان محمد عربی صلی اللہ علیہ وسلم۔ یِم گٔے کورٮ۪ن ہٕنٛدۍ شُرۍ۔ پنٕنۍ شُرۍ ٲسۍ حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ عبدالرشید سے آسہِ پتہ، مےٚ آسہِ پتہ، تۄہہِ چھو پتہ اولاد دود کیٛاہ چھُ آسان۔ رسول کریم صلی اللہ علیہ وسلمس ٲس لۄکٕٹ کوٗر حضرت فاطمہ رضی اللہ تعالیٰ عنہا، یہِ ٲس یِوان ملاقات خٲطرٕ۔ عائشہ ٲس کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کوٗر حظ آیہِ، کوٗر حظ آیہِ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دارِ کِنۍ نظر دِوان۔ یِمن ٲس حجرے مبارکس لۄکٕٹ دٲر، یِمن ٲس امی دارِ کِنۍ نظر پٮ۪وان۔ كانت إذا دخلت إليه قام إليها۔ عائشہ فرماوان، بہٕ ٲسٕس عرض کران، کوٗر حظ آیہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، میانہِ وننٕچ ٲس تٲڑ۔ بہٕ وٕچھ شیخ پوٗرِکۍ مُسلمان کۭتیاہ آسن اتھ سنتس پٮ۪ٹھ عمل کران، ونُن چھُ اَسہِ تگان۔ فرماوان، بہٕ ٲسٕس ونان، کوٗر حظ آیہِ۔ فرماوان، كانت إذا دخلت إليه قام إليها۔ فرماوان، بہٕ ٲسٕس نظر دِوان، اما کوٚت گوٚو محمد عربی صلی اللہ علیہ وسلم؟ فرماوان، بہٕ ٲسٕس آنٛگنَس منٛز نظر دِوان، آنٛگنَس منٛز اوس آسان ووتمُت کُس؟ محمد رسول اللہ۔ کیٛاہ حض کرنہِ؟ کورِ واپس کرنہِ، کورِ روب کرنہِ، کورِ نعوذ باللہ دکہٕ دِنہٕ خٲطرٕ؟ نہ۔ فرماوان عائشہ رضی اللہ تعالیٰ، فأخذ بيدها، اتی ٲسۍ مٲلۍ پوٚتھٕر مصافہٕ کران۔ فقبلها، پتہٕ اوسُس جبینس میوٗٹھ دِوان۔ وأجلسها في مجلسه، فرماوان، امہِ پتہٕ اوسُس تھپھ کٔرِتھ پکناوان۔ اکہِ سایڈٕ اوس امام کائنات محمد رسول، بیٚیہِ سایڈٕ ٲس امام کائنات سٕنٛز کوٗر۔ فرماوان، تھپھ کٔرِتھ اوسُس پکناوان۔ امہِ پتہٕ اوسُس دپان، ولو میانہِ گوٚبرا، ولو میانہِ کرٛیٚہنہٕ مازٕ کِہِسا، وۄنۍ بیٚہہ ژٕ تتھ تٔکیَس کُن، وۄنۍ بیٚہہ ژٕ تتھ پلنگس پٮ۪ٹھ، یتھ پلنگس پٮ۪ٹھ بِہِتھ اوس محمد رسول اللہ۔ پروردگارس منٛگو، پروردگارا، اسہِ چھِ اولاد واریاہن بٮ۪مار، بالخصوص چھُ عبدالرشید صٲبُن، کیازِ یِمو چھِ واریاہ خدمات انجام دِتمٕتۍ۔ یہِ اوس اسہِ واریاہس کالس یہِ صدرِ محترم، عرشہِ والہِ آگہٕ، أمِس چھُ یہِ نیٚچوٗ بٮ۪مار۔ عرشہِ والیا، شفا کتہِ ژھانڈہوس؟ رۄبا، شفا کُس کرٮ۪تھ ژےٚ ورٲے؟ شفا کُس کرٮ۪تھ ژےٚ ورٲے؟ نانگڑ کٔمِس لاگو؟ ونو کٔمِس ژےٚ ورٲے؟ چھُ کُس ژےٚ ورٲے؟ عرشہِ والیا، اسہِ نَے چھُے ژےٚ ورٲے کانٛہہ، أسۍ نَے چھِ ژےٚ ورٲے کٲنٛسہِ وننٕے۔ عرشہِ والہِ آگہٕ، أمِس میٲنِس گوٚبرس کر شفایہِ کٲمل عطا، شفایہِ عاجل کرُس عطا، شفایہِ کٲمل کرُس عطا، شفایہِ عاجل کرُس عطا۔ سانٮ۪ن اولادن سان رب العالمین، یِمن کر ہدایت نصیب، یِمن کر ہدایت نصیب۔ پروردگار، عاشق صٲبنٮ۪ن قدمن مدد، رۄبا، عاشق صٲبنٮ۪ن قدمن مدد۔ یِم دِتۍ کٔمۍ تام، یِم چھِ غٲلباً مسجد خٲطرے، مسجد خٲطرٕ۔ ناظم چھُ مسجدی دِوان زیادٕ پہم۔ یِم چھِ مسجد خٲطرٕ حض، الحمدللہ۔ اللہ تعالیٰ کٔرِنو پننہِ دربار قبوٗل۔ رۄب کٔرِن تُہنٛدۍ حاجات روا، سٲنۍ حاجات روا۔ دپان گُزٲرِش چھم، اکھ گوٚو دیُن، بیٛاکھ گوٚو پتہٕ ناو لیکھناوُن۔ یُس ناو لیکھنایہِ، یِتھ کٔنۍ انصٲرۍ مُسلمان گۄڈٕ آو، ییٚمۍ انصٲرۍ مُسلمانن گۄڈٕ لیکھنو ناو، رسوٗلِ کریٖمن فرموو صلی اللہ علیہ وسلمن، اکھ گوٚوُے پنُن ثواب، بیٚیہِ گوٚوُے باقین ہُنٛد تہِ ثواب۔ تِہنٛدٮ۪ن ثوابن گژھِ نہٕ کمی، اس لیے کٔرِو کٲم، ناوہن لیکھنٲیزیو۔ اعلانٕے ہوت چھُنہٕ کرُن، لیکھنٲیِو ناو بسم اللہ کٔرِتھ۔ اگر کٲنٛسہِ باسہِ، مےٚ چھُ وُنہِ لیکھنَے، بُڈٕ ماجہِ ہُنٛد تہِ تھٲیزیو خیال۔ بُڈٕ ماجہِ دِژ ترٛیش کٕمن؟ بُڈٕ ماجہِ دِژ ترٛیش اوٗنٹن۔ اگر تَمہِ آیہِ تہِ یژھِ کانٛہہ ناو لیکھناوُن، پرواے چھُنہٕ کِہیٖنۍ۔ خۄجن بنٲو مسجد، تٔمِس تہِ ناو۔ بُڈٕ ماجہِ دِژ اوٗنٹن ترٛیش، تٔمِس تہِ ناو۔ کانٛہہ گژھِ نہٕ کم ہٮ۪مت گژھُن۔ شکیل صٲب چھُ پرٛاران انشاءاللہ۔ شکیل صٲب چھُ پرٛاران۔ اکھ لیکھنٲیِو ناو، بیٚیہِ دِیِو فون نمبر، بیٚیہِ ترٛٲیزیو جلدی انشاءاللہ۔ رب العالمین کٔرِن تُہُنٛد دُنیا آباد، سون دُنیا آباد۔ رۄب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اگر اللہ تعالیٰ ہن زندگی تھٲو، یِنہٕ وول جمعہ تھٲیِو تُہۍ یاد انشاءاللہ۔ اگر رۄبن زندگی تھٲو، یِنہٕ وول جمعہ چھُ ویری صٲبس مےٚ ہیوٚتمُت ڈیٹ۔ ویری صٲبس چھُ مےٚ ہیوٚتمُت ڈیٹ انشاءاللہ۔ سُہ کرو أسۍ ییٚتہِ حض، کیٛاہ چھِ وَنان حض؟ برارِ آنٛگنہٕ۔ برارِ آنٛگنہٕ انشاءاللہ۔ کَتہِ کرو؟ وۄنۍ گوٚو اکھ چیٖز چھُ، آز چلیووٕ۔ برارِ آنٛگن ییٖوا سٲری انشاءاللہ؟ تَلہٕ حض اَتھٕ تُلِو تھوٚد، کُس کُس یی؟ نہ وٕچھ، اکھ چیٖز چھُ، اکھ چھُ خۄداے سُنٛد گرٕ۔ سُہ چھُ رب العالمین، سمیع الدعا، سمیع البصیر، سُہ چھُ وٕچھان پروردگار۔ دٔپِو مولوی صٲبس ٲس عٲنکھ لٲگِتھ، تٔمِس کتہِ آسہِ اَتھِ آمُت؟ وۄنۍ گوٚو یہِ چھُ وٕچھن وول، اَتھٕ تُلزیو تھوٚد، یُس نہٕ تُلہِ سُہ تہِ ییٖزیو۔ ییٖوا انشاءاللہ؟ یِیِو کوٚت؟ برارِ آنٛگن۔ کٔژِ بجہِ؟ دِگر پٔرِو تَتی انشاءاللہ۔ پٔرِوا انشاءاللہ؟ دِگر پَرو تٔتی۔ تَمہِ دۄہ چھِ اَسہِ دعوت دِژمٕژ محترم و مکرم گرامی قدر مشتاق احمد ویری صٲبَس انشاءاللہ۔ تُہۍ أنِو تور تشریٖف۔ یہِ چھُ جمعہ۔ نہ، اہن حض، جمعہ۔ جمعہ انشاءاللہ۔ تۄہہِ نِش واتہِ اطلاع۔ یِنہٕ تُہۍ ییٚتھۍ چیٖزَس تھپھ کٔرِو، یہِ چھُ مولوی صٲبَن مےٚ ڈیٹ دیُتمُت۔ حالات کیٛاہ کَرن تقاضہٕ؟ یہِ چھُ جمعہ مےٚ ہیوٚتمُت تٔمِس انشاءاللہ۔ تُہۍ روٗزِو مطمئن، یہِ تحصیٖل کرون مالا مال انشاءاللہ۔ توحیٖد کہِ نوٗرٕ سۭتۍ، سُنت کہِ نوٗرٕ سۭتۍ۔ رۄب دِیِن بوزنہٕ پتہٕ عمل کرُن توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.